علی۔ کر یاد علی علی۔ فرزند حضرت سرور۔ فرزند حضرت سرور۔ کر یاد علی علی۔ کر یاد علی علی۔ کعبس طواف کران۔ کعبس طواف کران۔ زامُت چھُ لبیک پران۔ زامُت چھُ لبیک پران۔ درامُت از حقِ گوہر۔ درامُت از حقِ گوہر۔ کر یاد علی علی۔ کر یاد علی علی۔ اسمِ اعظم چھُ علی۔ اسمِ اعظم چھُ علی۔ جسمِ اکرم چھُ علی۔ جسمِ اکرم چھُ علی۔ قسمِ خدا سُہ انور۔ کر یاد علی علی۔ قسمِ خدا سُہ انور۔ کر یاد علی علی۔ شاہِ ولایت چھُ اعلیٰ۔ شاہِ ولایت چھُ اعلیٰ۔ راہی ہے، شاہِ ولایت چھُ علی۔ شاہِ ولایت چھُ علی۔ راہِ ہدایت چھُ علی۔ راہِ ہدایت چھُ علی۔ مالکِ حوضِ کوثر۔ کر یاد علی علی۔ مالکِ حوضِ کوثر۔ کر یاد علی علی۔ نورِ نبی چھُ علی۔ نورِ نبی چھُ علی۔ سیرِ ربی چھُ علی۔ سیرِ ربی چھُ علی۔ پیرِ عالم چھُ رہبر۔ کر یاد علی علی۔ پیرِ عالم چھُ رہبر۔ کر یاد علی علی۔ علی زانُن چھُ اعلیٰ۔ علی زانُن چھُ اعلیٰ۔ علی چھُ شاہی والا۔ علی چھُ شاہی والا۔ علی چھُ شاہی والا۔ علی چھُ شاہی والا۔ ؤلین ہُنٛدُے افسر۔ کر یاد علی علی۔ ؤلین ہُنٛدُے افسر۔ کر یاد علی علی۔ پیرِ شریعت چھُ علی۔ پیرِ شریعت چھُ علی۔ میرِ طریقت چھُ علی۔ میرِ طریقت چھُ علی۔ دُرِ حقیقت تاج سر۔ کر یاد علی علی۔ دُرِ حقیقت تاج سر۔ کر یاد علی علی۔ سُے معرفتُک ساقی۔ سُے معرفتُک ساقی۔ تا روزِ جزا باقی۔ تا روزِ جزا باقی۔ تا روزِ جزا باقی۔ تا روزِ جزا باقی۔ چھُس جامِ عرفان بردر۔ کر یاد علی علی۔ چھُس جامِ عرفان بردر۔ کر یاد علی علی۔ لوائے حمد در دست۔ لوائے حمد در دست۔ حوالہٕ ذاتن کوٚرنس۔ حوالہٕ ذاتن کوٚرنس۔ حوالہٕ ذاتن کوٚرنس۔ حوالہٕ ذاتن کوٚرنس۔ برونٛہہ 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 آسہِ در محشر۔ کر یاد علی علی۔ برونٛہہ برونٛہہ آسہِ در محشر۔ کر یاد علی علی۔ حسن حسین شافی۔ حسن حسین شافی۔ امتس تِمے چھِ کٲفی۔ امتس تِمے چھِ کٲفی۔ معافی دِن پیش داور۔ کر یاد علی علی۔ معافی دِن پیش داور۔ کر یاد علی علی۔ کر یاد علی علی۔ کر یاد علی علی۔ گل گل حضرت جبار۔ گل گل حضرت جبار۔ بلبل سیرِ اسرار۔ بلبل سیرِ اسرار۔ دلدل سوارِ اکبر۔ کر یاد علی علی۔ دلدل سوارِ اکبر۔ کر یاد علی علی۔ یہِ چھُ سید میرک شاہ کاشانی رحمہ اللہ ہُنٛد کلام، واریاہ طویل بوٚڑ کلام۔ ٲخری شعر پرہوس۔ میرک فقیر از علی۔ میرک فقیر از علی۔ آمُت چھُ از راہِ ولی۔ آمُت چھُ از راہِ ولی۔ درٛامُت نوٚن سُے جوہر۔ درٛامُت سُے نوٚن جوہر۔ درٛامُت نوٚن سُے جوہر۔ درٛامُت نوٚن سُے جوہر۔ کر یاد علی علی۔ کر یاد علی علی۔ ساقی چھُ شاہِ حیدر، کر یاد علی علی۔ فرزندِ سر حضرت سرور، کر یاد علی علی۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، آمين، آمين إلى غير النهاية برحمتك يا أرحم الراحمين. ذوی الاحتشام بزرگو، نوجوان ساتھیو اور سانیو محترم بھائیو، اللہ پاکس کُن چھُ شُکر۔ اللہ پاکن دیُت اسہِ یتھ بقعہ عالیہس منٛز بیٚیہِ اکہِ لٹہِ اِکوٹہٕ جمع گژھنُک توفیق۔ اللہ رب العزت بنٲیِن یہِ سون جمع گژھُن سانہِ خٲطرٕ، ییٚمہِ بستی خٲطرٕ، سانہِ اہل و عیال خٲطرٕ باعث عفو و مغفرت۔ باعث عفو و مغفرت۔ باعث عفو و مغفرت۔ باعث عافیت۔ باعث عافیت۔ باعث عافیت۔ باعث ہدایت۔ باعث ہدایت۔ باعث ہدایت۔ بزرگو، از چھُ 21 ماہ رمضان المبارک۔ 21 ماہ رمضان المبارک چھُ یوم وصال حضرت سیدنا شاہ ولایت حضرت علی کرم اللہ تعالی وجہہ الکریم و علیہ السلام۔ تِہُنٛد چھُ از یوم وصال، یعنی از چھُ تِمو وصال فرمومُت، پردٕ فرمومُت، دُنیا منٛز تشریف نیومُت، دُنیا منٛز نقل فرمومُت، پردٕ فرمومُت۔ مولا علی کرم اللہ تعالی وجہہ الکریمن ہٕنٛدِس محبتسٕے منٛز چھِ یہِ مجلس آمٕژ منعقد کرنہٕ۔ بہٕ عاجز تہِ کرٕ اللہ پاک سٕنٛدِ توفیقہٕ سۭتۍ مولا علی کرم اللہ تعالی وجہہ الکریمن ہٕنٛزٕے شان بیان۔ یُس مےٚ قرآن مجیدُک اکھ مقام تۄہہِ برونٛٹھ کنہِ خطبہٕ پتہٕ تلاوت کوٚر، أتھۍ مقامس تحت کرو أسۍ حضرت مولا علی کرم اللہ تعالیٰ وجہہ الکریم ہٕنٛز شان بیان کرنٕچ کوٗشش۔ اللہ رب العزت دِیِن مےٚ عاجزس پوٚز وننُک توفیق۔ آمین، آمین۔ اور اسہِ سارنٕے دِیِن پوٚز سمجھنُک توفیق۔ آمین، آمین۔ اسہِ دِیِن دیٖنُک فہم۔ آمین، آمین۔ اللہ پاک چھُ قرآن کریم کِس اتھ مقامس پٮ۪ٹھ بیان فرماوان، بسم اللہ الرحمن الرحیم۔ فرماوان، کنتم خیر امۃ۔ تُہۍ ہسا چھِو بہترین امت۔ تُہۍ چھِو بہترین امت۔ یعنی حضور علیہ الصلوۃ والسلام ہٕنٛز یہِ امت، أسۍ۔ تُہۍ چھِو بہترین امت۔ ٹھیک؟ یا ونو أسۍ، یۄس یہِ امت ٲس یتھ دُنیاہس منٛز یِنَے۔ ٹھیک چھا؟ یعنی ییٚلہِ أسۍ یتھ عالمِ ناسوتس منٛز یِنَے ٲسۍ، سٲرٕے امت، حضور علیہ الصلوۃ والسلامن ہٕنٛز امت۔ گۄڈٕنیتھ گژھِ یاد تھاوُن حض، حضور علیہ الصلوۃ والسلامن ہٕنٛز امت چھِ سٲرٕے کائنات۔ حضور علیہ الصلوۃ والسلامن ہٕنٛز امت چھِ پٔتمہِ امت تہِ۔ کیازِ ییٚلہِ پٔتمٮ۪ن امتن ہٕنٛدٮ۪ن پیغمبرن چھِ سٲنی نبی نبی۔ اہن حض، بے شک، صحیح۔ تۄہہِ چھا توجہ؟ اہن حض۔ یعنی ییٚلہِ پٔتِم انبیاء چھِ حضور علیہ الصلوۃ والسلامن ہٕنٛدۍ امتی۔ امتی۔ تہٕ پٔتمٮ۪ن انبیاءن ہٕنٛز امت گٔے ضروٗری حضور علیہ الصلوۃ والسلامن ہٕنٛز امت۔ تیٚلہِ کیازِ چھُ یِوان ییٚتہِ یوت وننہٕ حضور علیہ الصلوۃ والسلامن ہٕنٛز امت؟ وجہ چھُ، ظٲہِر گٔے یہِ امت تمہِ ساتہٕ، ییٚمہِ ساتہٕ حضور علیہ الصلوۃ والسلام بظٲہِر تشریف اوٚن۔ چھُنہ؟ اہن حض، بے شک۔ لیکن تمہِ برونٛٹھ تہِ ٲسۍ سٲنۍ روح موجود۔ ٲسۍ نا؟ اہن حض۔ اللہ پاک فرمان، کنتم خیر امۃ، تُہۍ ٲسِو بہترین امت۔ کتہِ؟ عالم ارواحس منٛز۔ واریاہ اصل۔ تُہۍ ٲسِو تتہِ بہترین امت۔ اخرجت، تُہۍ آیوٕ تمہِ عالمہٕ منٛز یتھ عالمس منٛز اننہٕ۔ تُہۍ آیوٕ نٮ۪بر کرنہٕ تمہِ عالمہٕ منٛز۔ اخرجت۔ کیازِ آیوٕ تُہۍ نٮ۪بر کرنہٕ تمہِ عالمہٕ منٛزٕ؟ یہِ بہتر امت کیازِ آیہِ عالمِ ارواح منٛزٕ یتھ عالمس منٛز اننہٕ؟ فرمان قرآن مجید، للناس۔ کیٛاہ؟ للناس۔ تمام انسانن خٲطرٕ۔ کتھ سمجھو تُہۍ؟ تمام انسانن خٲطرٕ۔ دوستو، انسان چھا ییٚتہِ یوت امتس منٛز کِنہٕ انسان ٲسۍ پٔتمٮ۪ن امتن منٛز تہِ؟ انسان چھا ییٚتہِ یوت امتس منٛز کِنہٕ انسانیت گٔے شروع حضرت آدم علیہ السلامن ہٕنٛدِ پٮ۪ٹھ؟ کتھ سمجھو زون دو؟ کتھ سمجھو؟ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا وبارك وسلم عليه۔ زُو پنُن وندو، گاش وندو، توجہ چھا تۄہہِ؟ اہن حض۔ ییٚلہِ تۄہہِ توجہ آسہِ، تیٚلہِ یی تۄہہِ کتھ سمجھ۔ سمجھ، بے شک۔ تھٲیِو توجہ۔ كنتم خير أمة أخرجت للناس۔ تُہۍ چھِو بہتریٖن اُمت۔ تُہۍ چھِو بہتریٖن اُمت۔ حضور علیہ الصلوۃ والسلام ہٕنٛز اُمت۔ أخرجت للناس، تُہۍ آیوٕ ظٲہِر کرنہٕ، تُہۍ آیوٕ یتھ عالمس منٛز سوزنہٕ۔ ٹھیٖک چھا؟ اہن حظ۔ للناس، تمام انسانن خٲطرٕ۔ ؤنِو زٕ وندو۔ تمام انسانن خٲطرٕ۔ اتٮ۪ن چھُ اکھ سوال۔ تۄہہِ ما کھٔژ نِندٕر؟ نہ حظ۔ اکھ سوال چھُ اتٮ۪ن پٲدٕ گژھان۔ تمام انسان چھِ آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ شروع گژھان، انسٲنیت، اہن حظ۔ انسٲنی دور، اور حضرت آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ شروع گٔژھِتھ صبح قیامت تام۔ کوٚت تام زٕ وندو؟ صبح قیامتس تام۔ چھِنا؟ اہن حظ۔ وقت چھُ کم، اگر تُہۍ توجہ تھٲیِو تہٕ یہِ کتھ واتہِ اند۔ اسہِ کٔر کتھ شروع، یِم وۄنۍ آیہِ مجلس منٛز تِم تہِ بوزن۔ یہِ چھُ سورہ آل عمرانس منٛز اللہ پاکن اکھ مقام بیان فرمومُت، "كنتم خير أمة أخرجت للناس"۔ یُس نبی اکرم صلی اللہ علیہ وسلم یہِ اُمت چھِ، یہِ اُمت چھِ بہتریٖن اُمت۔ یہِ اُمت آیہِ ظٲہِر کرنہٕ تمام انسانن خٲطرٕ۔ اتہِ ما روٗد وۄنۍ کانٛہہ انسان نٮ۪بر؟ مطلب چھُ، انسانن خٲطرٕ کیٛاہ آیہِ یہِ اُمت بناونہٕ؟ اس پہ غور کرنا ہے۔ اتھ چھِ فرماوان حظ، للناس، للناس، اتھ چھُ لام حظ گۄڈٕ۔ اتھ چھِ ونان گرامرس منٛز، نحوس منٛز لامِ انتفاء۔ لامِ انتفاء۔ یعنی یہِ لام چھُ نفع خٲطرٕ۔ نفع خٲطرٕ۔ یہِ لام چھُ نفع خٲطرٕ۔ فٲیدٕ خٲطرٕ۔ تمیُک مطلب کیٛاہ گوٚو؟ كنتم خير أمة، تُہۍ چھِو بہتریٖن اُمت۔ أخرجت للناس، تُہۍ آیوٕ پٲدٕ کرنہٕ، تُہۍ آیوٕ ظٲہِر کرنہٕ تمام انسانن ہٕنٛدِ نفع خٲطرٕ۔ تمام انسانن ہٕنٛدِ فٲیدٕ خٲطرٕ۔ سمجھ آوا؟ اہن حظ۔ یہِ چھُ واریاہ آسان سمجھُن۔ وۄنۍ چھِ کتھ، یہِ چھُ اسہِ سمجھ یِوان، حضوٗرن ہٕنٛز اُمت چھِ وٕنکیٚس موٗجوٗد، أسۍ ہٮ۪کو اکھ أکِس فٲیدٕ واتنٲوِتھ، أسۍ ہٮ۪کو اکھ أکِس نفع واتنٲوِتھ، مگر اللہ پاکن ما کٔر ییٚمی یوت اُمتٕچ کتھ کہ یہِ اُمت واتنایہِ یتھ اُمتس نفع، یہِ اُمت واتنایہِ یتھ اُمتس فٲیدٕ۔ اللہ پاکن فرمو للناس۔ ناسس منٛز آیا یِہے یوت اُمت کِنہٕ سٲرٕے انسٲنیت؟ یِم پٔتمہِ اُمت چھِ، تِمن خٲطرٕ تہِ چھا قرآن مطابق یہِ اُمت فٲیدٕ واتناون واجِنۍ، نفع واتناون واجِنۍ، کِنہٕ ییٚتھۍ یوت اُمتس؟ یہِ چھُ اسہِ سمجھ یِوان، یتھ امتس کِتھ پٲٹھۍ ہٮ۪کو أسۍ پانہٕ ؤنۍ، کِتھ پٲٹھۍ ہیٚکہِ یہِ امت اکھ أکِس نفع، فٲیدٕ۔ مگر یہِ چھُوا تۄہہِ سمجھ یِوان کہِ پٔتمٮ۪ن امتن کِتھ پٲٹھۍ ہٮ۪کو أسۍ نفع واتنٲوِتھ؟ نہ حض، نہ۔ پٔتمٮ۪ن امتن۔ تِم درٛاے دُنیا منٛز۔ أسۍ چھِ وۄنۍ دُنیاہس منٛز۔ یہِ چھُوا تۄہہِ سمجھ یِوان کہِ أسۍ نہ ہٮ۪کو نہٕ وٕنکیٚنس پٔتمٮ۪ن اُمتن نفع واتنٲوِتھ؟ یہِ چھا سمجھ یِوان؟ یہِ چھا تۄہہِ سمجھ یِوان أسۍ ہٮ۪کو نہٕ پٔتمٮ۪ن اُمتن فٲیدٕ واتنٲوِتھ؟ یہِ چھا سمجھ یِوان؟ مگر قرآن ما چھُ غلط؟ نعوذ باللہ۔ قرآن چھُ کلامِ الہی، یہِ چھُ خالقہٕ سُنٛد کلام۔ قرآن چھُ ونان، "کنتم خیر امۃ"، تُہۍ چھِو بہترین امت، اخرجت للناس، تُہۍ آیوٕ ظٲہِر کرنہٕ تمام انسانیت کہِ فٲیدٕ خٲطرٕ، نفع خٲطرٕ۔ سوال چھُ پٲدٕ گژھان، یہِ امت کِتھ پٲٹھۍ ہیٚکہِ نفع واتنٲوِتھ پٔتمٮ۪ن امتن؟ سوال بنیووا؟ اہن حض۔ اگر تۄہہِ سوال سمجھ آو، بہٕ دِمہٕ جواب۔ اہن حض۔ اگر نہٕ سوال سمجھ آو، بہٕ کرٕ بیٚیہِ سوال بیان۔ سوال چھُ یُتُے، قرآن چھُ ونان، تُہۍ چھِو بہترین امت۔ تُہۍ ہسا آیوٕ ظٲہِر کرنہٕ تمام انسانیت کہِ کمہِ خٲطرٕ؟ نفع خٲطرٕ، فٲیدٕ خٲطرٕ۔ یہِ چھُ اسہِ سمجھ یِوان، یہِ امت ہیٚکہِ پانہٕ ؤنۍ اکھ أکِس نفع تہٕ فٲیدٕ واتنٲوِتھ۔ مگر یہِ چھُنہٕ سمجھے یِوان، یہِ امت کِتھ پٲٹھۍ ہیٚکہِ پٔتمٮ۪ن امتن۔ مگر ایمان چھُ اسہِ اتھ پٮ۪ٹھ۔ کیازِ؟ یہِ چھُنہ کلامِ، یہِ چھُنہ اللہ پاک سُنٛد کلام۔ وۄنۍ چھُ اسہِ یہِ سمجھُن، ییٚمۍ امتن کِتھ پٲٹھۍ واتنوو پٔتمٮ۪ن امتن نفع، ییٚمۍ امتن کِتھ پٲٹھۍ واتنوو پٔتمٮ۪ن امتن فٲیدٕ۔ یہِ چھِ میٲنِس اتھس منٛز حض تفسیر، تفسیر المظہری۔ ٹھیک چھا؟ یہِ چھُ تفسیر المظہری دوٚیِم جلد۔ کٔژِم حض؟ یہِ چھُ 11 جلدن منٛز حض یہِ ایڈیشن۔ کٔژن؟ 11 جلدن۔ یہِ چھُ تمیُک دوٚیِم جلد۔ یہِ چھُ آمُت حض لیکھنہٕ از برونٛٹھ 300 ؤری حض۔ کٔژ حض ؤری؟ 300 ؤری حض۔ یہِ چھُ عربکس منٛز حض، اتھ چھُ ترجمہٕ تہِ بازرٕ بنان اردوس منٛز حض۔ یُس یہِ ثناء اللہ پانی پتی مجددی عثمانی رحمہ اللہ چھِ حض، یِمو یہِ تفسیر لیٖچھمٕژ چھِ، یِم چھِ شاگرد حض شاہ ولی اللہ محدث دہلوی حض، رحمۃ اللہ تعالیٰ علیہ۔ اب دیکھیے، تۄہہِ گژھِ یہِ کتھ حض یاد آسٕنۍ، یہِ چھِ مےٚ تۄہہِ عرض حض کٔرمٕژ۔ میانیو محترم بھائیو، میانیو محترم جوانو، میانیو محترم ساتھیو، میانیو محترم بزرگو، اسہِ چھِ حض ییٚتہِ ژور مکتبہ فکر۔ کٔژ حض؟ ژور۔ مسلمانن اندر بریلوی، دیوبندی، جماعت اسلامی تہٕ اہل الحدیث۔ کٔژ حض چھِ؟ ژور۔ یُس حض یہِ چھُنہٕ سون ہندوستان حض۔ ٹھیک چھا؟ یا سٲنۍ کٔشیٖرِ ہٕنٛدۍ علماء چھِ حض، یِم شاہ ولی اللہ محدث دہلوی علیہ رحمس پتہٕ آیہِ حض۔ یِمن علماءن یۄس حدیثٕچ سند چھِ حضور علیہ الصلوۃ والسلامن تام واتان حض، چاہے اہل الحدیث علماء چھِ، بریلوی علماء چھِ، دیوبندی علماء چھِ، چاہے جماعت اسلامی علماء چھِ، یِمن علماہن سند چھِ حدیثٕچ، ٹھیک چھا؟ تِہنٛز سند ییٚلہِ ہیوٚر چھےٚ نا کھسان، اتھ چھُ نا سندس واتُن حضوٗرن تام۔ درمیانس منٛز چھُ یِوان یِمن ہٕنٛز سارنٕے شاہ ولی اللہ محدث دہلوی رحمۃ اللہ تعالیٰ علیہ۔ تُہۍ چھِوا یہِ؟ یعنی شاہ صٲبنِس عقیدس پٮ۪ٹھ، شاہ صٲبنِس عقیدس پٮ۪ٹھ اگر کانٛہہ غلط فتوا دی، تیٚلہِ چھُنہٕ بچنٕے ییٚتہِ کینٛہہ۔ تُہۍ تھٲیِو یاد حض، یہِ چھُ اصوٗل، یُس حدیث روایت کرِ، تٔمِس منٛز گژھن کینٛہہ شرٲیِط آسٕنۍ۔ ہنگہٕ منگہٕ وتھِ کانٛہہ ایرا غیرا، دپہِ ہے، بہٕ چھُس حدیث روایت کران۔ تٔمِس منٛز یِن شرٲیِط وٕچھنہٕ، ییٚلہِ تٔمِس منٛز تِم شرٲیِط موجود آسن، تیٚلہِ ہٮ۪کو أسۍ سُہ حدیث، تٔمۍ سٕنٛز روایت قبوٗل کٔرِتھ۔ اکھ شرط چھُ حض، تٔمِس منٛز گژھِ عدل آسُن۔ کیٛاہ گژھِ آسُن؟ عدل۔ یہِ عدل چھُ سٮ۪ٹھاہ وسیع معنی حض تھاوان۔ یُس محدثین چھِ اتھ معنی کران، سُہ چھُ عند المحدثین، أمِس گژھِ عقیدٕ حض صحیح آسُن۔ أمِس گژھِ عقیدٕ آسُن صحیح۔ یعنی عقٲیدن منٛز گژھِ یہِ عٲدِل آسُن۔ أمِس گژھِ نہٕ عقیدٕ حض غلط آسُن۔ تیٚلہِ یی أمۍ سٕنٛز روایت حض کیٛاہ کرنہٕ؟ صحیح۔ قبوٗل کرنہٕ۔ چھا ٹھیٖک؟ تیٚلہِ یی روایت حض برونٛٹھ پکناونہٕ۔ اب آپ دیکھیے، شاہ ولی اللہ محدث دہلوی رحمہ اللہ چھِ روایت کران۔ اتہِ پٮ۪ٹھ برونٛٹھ پکنو اہل الحدیث علماء، بریلوی علماء، دیوبندی علماء، جماعت اسلامی علماء۔ گوٚو، یِم تمام علماء گژھن شاہ صٲبنٮ۪ن عقٲیدن پٮ۪ٹھ اتفاق کرٕنۍ۔ تُہۍ چھِوا یہِ؟ شاہ ولی اللہ محدث دہلوی علیہ الرحمہ چھِ یِم شاگرد حض۔ 300 ؤری برونٛٹھ حض آمٕژ لیکھنہٕ تفسیر ثناء اللہ پانی پتی مجددی عثمانی رحمہ اللہ۔ یِم چھِ اتھ تفسیرس لیکھان، فرماوان، ؤلِو بہٕ سمجھاوہو ییٚمۍ اُمتن کِتھ پٲٹھۍ واتنو پٔتمٮ۪ن اُمتن نفع۔ ییٚمۍ اُمتن کِتھ پٲٹھۍ واتنو پٔتمٮ۪ن اُمتن فٲیدٕ۔ ٹھیٖک چھا؟ اہن حض۔ تھٲیِو نظر حض تُہۍ، بہٕ کرٕ تۄہہِ عرض حض گۄڈٕنیتھ اکھ کتھ۔ اکھ گوٚو سلوٗک حض۔ کیٛاہ حض گوٚو؟ سلوٗک۔ مےٚ چھُ سٮ۪ٹھاہ افسوٗس حض تِمن جوانن پٮ۪ٹھ، یِم دپان چھِ أسۍ چھِ بریلوی، مگر دپان تصوف کیٛاہ گوٚو، امہِ بغٲر تہِ ہٮ۪کو برونٛٹھ پٔکِتھ۔ شیم، شیم، افسوٗس، افسوٗس۔ یُس حنفی آسہِ، تٔمِس پزِ نہٕ کم سے کم یہِ کتھ ونٕنۍ۔ کیٛازِ؟ امام اعظم ابو حنیفہ سٕنٛز چھُس بہٕ تۄہہِ مثال دِوان بار بار۔ اکھ اوس تِہُنٛد دور، تابعیٖنن ہُنٛد دور، بہتریٖن دور اوس۔ بیٚیہِ ٲسۍ علماہٕے علماء، بیٚیہِ ٲسۍ محدثیٖنٕے محدث، مفسریٖنٕے مفسریٖن، اہل اللہ۔ تۄہہِ چھا توجہ؟ مگر امام اعظم ابو حنیفہ رحمہ اللہ فرماوان، 3999 اُستاذن نِش پٔرِتھ، 80 وُہٕرۍ۔ کٔژِ وُہٕرۍ؟ 80 وُہٕرۍ۔ سٲیِل چھُ سوال کران، حضرت، تۄہہِ کیٛاہ عمرِ مبارک؟ فرماوان چھُ، بہٕ چھُس دوٗر۔ حضرت، تۄہہِ چھُ ریش مبارک سفید، تُہۍ کیٛاہ فرماوان، أسۍ چھِ دوٗرۍ؟ فرماوان، 2 ؤری گوٚو مرشد کٔرمٕتِس۔ سٮ۪ٹھاہ بے عقل چھُ سُہ جوان یُس دپہِ، تصوف بغٲر لبن بہٕ خۄداے۔ سٮ۪ٹھاہ نادان چھُ سُہ جوان، تٔمِس چھَنہٕ وٕنہِ تیٚلہِ مکتبِ فکر بریلوی ہٕچ ژھٹھ لٔجمٕژ کینٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ ترٛٲیتو مکتبِ فکر بریلویہ۔ امام احمد رضا علیہ الرحمہ گٔے 100 ؤری۔ نیٖو امیر کبیر علیہ الرحمہ، نیٖوُن میر محمد ہمدانی علیہ الرحمہ، نیٖوُن علمدار علیہ الرحمہ، نیٖوُن سید حسین سمنانی کۄلگام علیہ الرحمہ، نیٖوُن سخی زین الدین ولی علیہ الرحمہ، بابا حاجی شمس الدین علیہ الرحمہ، نیٖوُن سلطان کشمیر علیہ الرحمہ، بابا داؤدی خاکی علیہ الرحمہ، پنُن ریشہِ مول نیٖوُن۔ افسوس جوانا چانہِ عقلہِ، افسوس جوانا چانہِ عقلہِ، ژےٚ کیٛاہ دیٖن سمجھمُت؟ ژےٚ کیٛاہ حنفیت سمجھمٕژ؟ ژےٚ کیٛاہ بریلویت سمجھمٕژ؟ ریشہِ مٲلِس ہے فُل دۄدٕ پیالہٕ اوس، تیٚلہِ تہِ کیٛازِ پیوٚو سلطانس سرخم کرُن؟ سبحان اللہ۔ سبحان اللہ۔ پننہِ کٔشیٖرِ ہٕنٛدِس تتھ دیٖنس یُس پیش کوٚر اولیاء کشمیٖرو، یہِ جوان چھُ تتھ کُن تھر کران، پُشت کران، روے کران خۄشک فلسفس کُن، یُس یہِ ونہِ کہِ تصوف بغٲر تہِ ہٮ۪کو خۄداے لٔبِتھ۔ نہ حض۔ تۄہہِ چھا نِندٕر؟ نہ حض۔ توجہ چھا؟ اہن حض۔ فرمووُکھ امام صٲبن، امام اعظم ابو حنیفہ رحمہ اللہن، مےٚ گٔے 2 ؤری مُرشِدی۔ سبحان اللہ۔ کٔژ ؤری؟ 2 ؤری۔ بہٕ چھُس دگہِ حض تۄہہِ کتھ کران، عرض حض، ہمدردی چھم، دگ چھم ونناوان، تاکہ تُہۍ تہِ گٔژھِو سرخرو بٔنِتھ ییٚمہِ دُنیا منٛز نیرٕنۍ، تُہۍ گٔژھِو کامیاب بٔنِتھ نیرٕنۍ، تُہۍ گٔژھِو لٔبِتھ نیرٕنۍ۔ انشاءاللہ، انشاءاللہ، انشاءاللہ۔ تُہۍ گٔژھِو ژھانٛڈن وٲلۍ بنٕنۍ، ژھانٛڈن وٲلۍ بٔنِتھ گٔژھِو تُہۍ لبن وٲلۍ بنٕنۍ، پتہٕ گٔژھِو تُہۍ دُنیا منٛز نیرٕنۍ۔ تَمے چھُس دگہِ حض عرض کران، اتھ چھُم اللہ رب العزت گواہ۔ وۄنۍ چھُم تھوڑا دُکھ حض گژھان، دُکھ چھُم گژھان امیُک کہِ یِمے جوان چھِ حض نۄقصان واتناوان حض سٲنِس مِشنس۔ یُس سیکٹس منٛز ٲسِتھ غلط کتھ کرِ، تمہِ سۭتۍ واتہِ نا نۄقصان؟ اہن حض، ٹھیٖک۔ بیٛاکھ وَنہِ، یہِ تے چھُ سونُے، یہِ کران یہِ کتھ، صحیح۔ یہِ کتھ چھِ شاید صحیح۔ اہن حض۔ تۄہہِ چھا توجہ؟ سارنٕے چھنہٕ تحقیٖق آسان، سارنٕے چھنہٕ تدقیٖق آسان، سارنٕے چھُنہٕ مطالعہ آسان۔ چھُنا وٕچھ، ریٚشہٕ مٲلۍ کوٚر دۄدٕ پیالہٕ پیش سلطانِ کشمیرس رحمہ اللہ۔ مطلب کیٛاہ اوس؟ بہٕ حض چھُس بٔرِتھ۔ جوانس، ژٕ کر غور، ژےٚ کتہِ تیٖژ عبادت کٔرِتھ ییٖژ ریٚشہٕ مٲلۍ کٔر؟ ہتہٕ ژٕ کیٛاہ ونان، تصوف بغٲر واتو اند؟ کوٚت واتکھ؟ ریٚشہٕ مول چھُ فُل، ژٕ خٲلی چھُکھ۔ صحیح، صحیح، بے شک۔ فُل ٲسِتھ چھُ سلطانِ کشمیر گۄلاب ؤتھر تراوان اتھ دۄدٕ پیالس پٮ۪ٹھ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ فرمونس، فُل چھُکھ مگر مُشکہٕ بغٲر، مُشُک دِمے وۄنۍ۔ سبحان اللہ، سبحان اللہ۔ ژٕ کیٛاہ ونان؟ چارِ، شُرِ، بیکلہٕ۔ زوٗن مےٚ یہِ، میون چھُکھ بوے، میون چھُکھ جگر گوٚنٛڈ۔ غلط کتھ ما آس کران؟ خۄشک کتھ ما آس کران؟ یتھ نہٕ فلسفہ آسہِ۔ صحیح، صحیح۔ حنفی ون بازرس منٛز پتہٕ بہٕ چھُس حنفی، گۄڈٕ سمجھ حنفیت کیٛاہ چھِ۔ بریلوی ون بازرس منٛز پتہٕ بہٕ چھُس بریلوی، گۄڈٕ سمجھ بریلویت کیٛاہ چھِ۔ تۄہہِ ما کھٔژ نِندٕر؟ تہٕ دوستو، ؤلِو واپس۔ مےٚ کوٚر تۄہہِ عرض حض، بہٕ سمجھاو تۄہہِ، قاضی ثناء اللہ پانی پتی علیہ رحمہ چھِ لیکھان، کِتھ پٲٹھۍ واتنو ییٚمۍ اُمتن فٲیدٕ، نفع۔ چھا ٹھیٖک؟ مگر گۄڈٕنیتھ دوٚپ مےٚ، بہٕ حض کرٕ تۄہہِ کتھ عرض، أتھۍ پٮ۪ٹھ پیٚیہِ مےٚ یہِ کتھ یاد۔ یُس یہِ خۄداے لبُن چھُنہٕ حض، اتھ چھِ وتھ حض۔ چھا ٹھیٖک؟ زٕ لفظ تھٲیِو تُہۍ یاد حض۔ اکھ گوٚو سلوک۔ کیٛاہ گوٚو؟ سلوک۔ بیٛاکھ گوٚو جذب حض۔ یِم چھِ دۄشوے حض اصطلاح۔ اکھ کیٛاہ گوٚو؟ سلوک۔ بیٛاکھ کیٛاہ حض گوٚو؟ جذب۔ جذب۔ تۄہہِ یِیِوٕ اصل پٲٹھۍ حض سمجھ۔ سلوک وٕچھِو کیٛاہ گوٚو؟ سلوک گوٚو، مےٚ چھُ وتھ کراس کرٕنۍ، مےٚ چھُ اند واتُن۔ سلوک گوٚو، تُل اکھ قدم، تُل بیٛاکھ قدم۔ قرار سان پوٚک اتھ وتہِ۔ ییٚلہِ اکھ قدم تُل، مےٚ آیہِ بُتھِ رُکاوٹ۔ کیٛاہ آیہِ؟ رُکاوٹ۔ رُکیوس بہٕ، بہٕ چھُس نہٕ ہٮ۪کان دوٚیِم قدم تُلِتھ کینٛہہ۔ امہِ پتہٕ چھِ مےٚ مزید محنت کرٕنۍ، مزید کوٗشش کرٕنۍ، بہٕ ہٮ۪کہٕ تُلِتھ دوٚیِم قدم۔ ادٕ واتہٕ بہٕ حض وارٕ وارٕ اند۔ چھا ٹھیٖک؟ اتھ ونان سلوک حض۔ سلوک۔ کیٛاہ حض ونان؟ سلوک۔ بیٛاکھ گوٚو جذب۔ کیٛاہ گوٚو؟ جذب۔ جذب گوٚو، بہٕ چھُس ییٚتٮ۪ن حض۔ مےٚ چھُ واتُن اند حض۔ مےٚ دی کانٛہہ یِتھ پٲٹھۍ تھپھ، ییٚتٮ۪ن تُلم تتٮ۪ن ترٛاوَم۔ سبحان اللہ۔ اتھ کیٛاہ ونان؟ جذب۔ نہ، نہ، کتھ سمجھو۔ اتھ کیٛاہ ونان؟ وٕچھِو کتھ کیٛاہ چھِ۔ کتھ چھِ، یُس یہِ سلوک چھُنہٕ حض؟ اہن حض۔ سلوک۔ یہِ سلوک چھُ طے کرناوان مُرشِدٕے۔ کُس کرناوان؟ مُرشِد۔ مگر طریٖقہٕ چھِ زٕ حض۔ کٔژ؟ زٕ طریٖقہٕ۔ یا چھُ گۄڈٕنیتھ یہِ سلوک کران طے۔ ادٕ چھُ أمِس گژھان جذب حض۔ جذب کیٛاہ حض مطلب گوٚو؟ مےٚ دِژ تۄہہِ ہم مثال حض۔ جذب گوٚو یِتھ پٲٹھۍ حض، أمۍ سٕنٛدِس دِلس چھُ یِوان اکھ دم رۄیی پھِرنہٕ یارس کُن۔ تمیُک رۄے چھُنہٕ پتہٕ حض دٔچھُن کھووُر پھیران۔ تُہۍ چھِوا ییٚتہِ؟ اتھ کیٛاہ حض ونان؟ جذب حض۔ یہِ چھُ دِل اکھ دم پھِران۔ اوٚت اَسہِ نہٕ پتہٕ حض۔ یہِ گوٚو جذب حض۔ وٕچھتو، ییٚتٮ۪ن دِمہٕ بہٕ ضروٗری دیوبندی عٲلمہٕ سٕنٛز ریفرنس۔ تُہۍ چھِو ونان حض، اویس قادریہ، پنٕنۍ فکر کر واضح۔ ییٚمِس نہٕ وُنہِ تہِ میٲنۍ فکر سمجھ آسہِ آمٕژ، سُہ تہِ چھا عقل مندٕے؟ ہے، تُہۍ چھِوا ییٚتہِ؟ میٲنۍ فکر چھِ برابر سۄے یۄس حضرت امیر کبیرس فکر چھِ۔ سبحان اللہ۔ میٲنۍ فکر چھِ سۄ یۄس میٲنِس سخی زین الدین ولیس فکر چھِ۔ اگر اتھ پٮ۪ٹھ مےٚ عاجزس کانٛہہ یژھِ اصلاح کرٕنۍ، نہ حض، یہِ چھَنہٕ زن چھےٚ صٲبٕنۍ فکر کینٛہہ، سُہ کرِ مےٚ حُکُم، بہٕ سپدٕ تٔمِس نِش حٲضِر ہیٚچھنہٕ خٲطرٕ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یاد تھٲیِو، اتھ فکرِ خٲطرٕ ییٚمِس عٲلمہٕ سٕنٛز تہِ مےٚ ریفرنس پیٚیہِ دِنۍ، بہٕ چھُس دِوان۔ تُہۍ وٕچھِو حض، ییٚتہِ چھِ دیوبندی علماہن منٛز حض شدید، سخت متشدد ٲسمٕتۍ مولانا عبدالرشید گنگوہی حض۔ بہٕ اوسُس اوترٕ حض پران، تِم چھِ لیکھان، دور آو بدل۔ آز نسا پزِ نہٕ مرشدس طٲلب گۄڈنیتھ سلوک کرناوُن طے، کیازِ دور ہسا چھُ بدل۔ اہن حض، بے شک۔ کیٛاہ پتہ اند واتیا نہ واتیا۔ نہ واتیا۔ آز ہسا پزِ مرشدس گۄڈنیتھٕے جذبہٕ کِس طریٖقس منٛز أمِس تھپھ دِنۍ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ سمجھ آوا؟ جذب آوا سمجھ؟ ییٚمِس یہِ جذب گژھِ نا، تٔمۍ سٕے چھِ وَنان مجذوٗب۔ تَمے چھُ تٔمِس تہِ وَنان مجذوٗب حض، سُہ چھُ آسان جذب گژھان۔ اہن حض۔ کیٛاہ گژھان؟ جذب حض۔ کٔمِس کُن؟ کٲنٛسہِ چھُ پَتہٕ تَتھ منٛز حض ظٲہِر ہوش روزان، کٲنٛسہِ چھُنہٕ روزان حض کِہیٖنۍ تہِ۔ صحیح۔ کَتھ آیہِ حض سمجھ؟ اَصٕل پٲٹھۍ آیہِ حض سمجھ؟ تھٲیِو حض وۄنۍ نظر۔ یہِ لیکھن قاضی ثناء اللہ پانی پتی رحمہ اللہ، فرماوان، قلت، بہٕ ہسا چھُس ونان، یہِ فرماوان، رجال هذه الأمة أكثر إرشادا وأقوى تأثيرا في الناس بالجذب۔ بالجذب۔ جذب۔ آوا لفظ؟ اہن حض۔ بہٕ چھُس کیٛاہ لیکھان؟ دپان، بہٕ حض چھُس ونان، یِم ییٚمہِ اُمتٕکۍ اولیاء چھِ۔ رجال آو نا لفظ؟ رجال دٔپِتھ گٔے مرد۔ رجال چھِ تصوفس منٛز وننٕے اہل اللہن۔ مرد چھِنا اصلی تِمے۔ سمجھ آوا؟ اصل مرد چھِ تِمے۔ بے شک۔ فرماوان، بہٕ چھُس ونان، یِم ییٚمہِ اُمتٕکۍ اولیاء چھِ، اہل اللہ چھِ، صوفیاء چھِ، یِم ہسا چھِ أكثر إرشادا وأقوى تأثيرا في الناس بالجذب۔ یِم ہسا چھِ پٔتمیو اُمت کیو اولیاء کھۄتہٕ زیادٕ لُکن مرشد بنان، وتھ ہاوان۔ سبحان اللہ، سبحان اللہ۔ وُنہِ گوٚو نہٕ مُکمل کینٛہہ، ٹھیٖک؟ یِمن ہسا چھُ، وٕچھ حض، أمۍ کٔر سپرلیٹو ڈگری استعمال، أقوى، أقوى، قوت ونان طاقتس، قوی، پتہٕ گوٚو أقوى، سپرلیٹو ڈگری، أقوى تأثيرا في الناس بالجذب۔ ییٚمہِ اُمتٕکۍ اولیاء اللہ چھِ تمام انسانن منٛز، ییٚتہِ یوت اُمتس منٛز نہٕ، في الناس۔ في الناس۔ یِتھ پٲٹھۍ ہُتہِ آو أخرجت للناس، یِتھے پٲٹھۍ آو ییٚتہِ في الناس۔ ییٚمہِ اُمتٕکۍ اولیاء ہسا چھِ تمام انسانن منٛز پٔتمٮ۪ن اُمت کٮ۪ن اولیاء اللہن کھۄتہٕ زیادٕ یِمن طالبین حقن، خدا ژھانڈن والٮ۪ن، یِمن ہسا چھِ یِم زیادٕ أقوى تأثيرا في الناس بالجذب إلى الله تعالى من رجال الأمم السابقة۔ یِم پٔتمٮ۪ن اُمتن ہٕنٛدۍ اولیاء، اہل اللہ، مردانِ حق اولیاء ٲسۍ، ییٚمہِ اُمتٕکۍ اولیاء تہٕ مردانِ حق ہسا چھِ تِہنٛدِ کھۄتہٕ زیادٕ طاقت تھاوان طٲلبس جذبہٕ سۭتۍ خۄدایس کُن نِنس منٛز۔ سبحان اللہ۔ جذبہٕ سۭتۍ خۄدایس کُن نِنس منٛز چھِ یِم تھاوان زیادٕ طاقت پٔتمہِ اولیاء کھۄتہٕ۔ سمجھ آوا؟ تمے ٲسۍ حضور سیدنا شیخ سید عبدالقادر جیلانی رحمہ اللہ أکِس مجلس منٛز 4000 مردن جذب کران۔ کٔژن ساس؟ 4000۔ نِدٕر ما کھٔژ؟ ہے، زُوا وندو۔ تُہۍ چھِوا ییٚتۍ؟ اہن حظ۔ وٕچھِو کیٛاہ فرموو یِمو اتھ منٛز۔ یِمو فرموو تمام انسانن منٛز، ییٚتہِ یوت امتس منٛز نہٕ، یِم ہسا ییٚمہِ امتٕکۍ اولیاء چھِ، اہل اللہ چھِ، صوفیاء چھِ، یِم ہسا چھِ پٔتمیو امت کیو اولیاءو کھۄتہٕ، صوفیاءو کھۄتہٕ، اہل اللہو کھۄتہٕ، مردانِ حقو کھۄتہٕ زیادٕ طاقت تھاوان انسان سُنٛد دل جذبہٕ کِس صوٗرتس منٛز خۄدایس کُن پھِرنس خٲطرٕ۔ تۄہہِ چھا سمجھ؟ زیادٕ طاقت چھِ یِم تھاوان کم۔ ییٚمہِ اُمتٕکۍ اولیاء۔ وٕچھِو بہٕ کیٛاہ لیکھان، بہٕ کرٕ نہٕ پنٕنۍ کتھ کِہیٖنۍ۔ بہٕ وَنہٕ تۄہہِ، مےٚ حظ آو یِتھ پٲٹھۍ سمجھ، تُہۍ سمجھِو حظ وۄنۍ یِتھ پٲٹھۍ۔ نہ، بہٕ کرٕ نہٕ پنٕنۍ کتھ کِہیٖنۍ آز۔ نہ کٔر مےٚ أتھۍ پٮ۪ٹھ پنٕنۍ کانٛہہ کتھ۔ یِم لیکھن امہِ پتہٕ دپان، وکان قطب ارشاد۔ وکان قطب ارشاد۔ ارشاد۔ ییٚلہِ مرشد طٲلبس ہدایتٕچ وتھ ہایہِ، یہِ گوٚو ارشاد۔ کیٛاہ گوٚو؟ ارشاد۔ بیٛاکھ ارشاد گوٚو ییٚلہِ پتہٕ یہِ طٲلب باقین وتھ ہاونس لایق بنہِ، پتہٕ بنہِ أمِس خطِ ارشاد۔ کیٛاہ بنٮ۪س؟ خطِ ارشاد۔ ییٚتٮ۪ن چھُ وکان قطب ارشاد۔ یُس یِم وتھ ہاون وٲلۍ چھِ نا، اہن حظ۔ یِمن منٛز یُس ٹاپس آسہِ نا، تٔمِس ونان قطب۔ اہن حظ، قطب۔ کیٛاہ چھِ ونان؟ فرماوان قاضی ثناء اللہ پانی پتی، وکان قطب ارشاد کمالات الولایہ۔ دپان وتھ ہاونُک قطب تہٕ ولایتٕکۍ کمالات أمِس منٛز چھِ۔ علی۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ لیکھان یِہوٚے۔ علی علیہ السلام۔ دپان قطب ارشاد چھُ حضرت علی۔ کمالات ولایت ییٚمِس منٛز چھُ، سُہ چھُ حضرت علی۔ ٹھیٖک؟ بہٕ تہِ کیٛاہ لیکھان؟ وۄنۍ گٔے یہِ کتھ کلیئر، وۄنۍ گژھِ کلیئر۔ کِتھ پٲٹھۍ واتنو ییٚمۍ اُمتن پٔتمٮ۪ن اُمتن نفع؟ بوٗزِو۔ فرمان، ما بلغ احد من الامم السابقة درجة الاولیاء الا بتوسط روحه، یعنی علی رضی اللہ تعالیٰ عنہ۔ دپان آدم، شیث، جرجیس، نوح، دانیال، ذوالقرنین، حضرت ابراہیم، حضرت اسحاق، حضرت اسماعیل، حضرت یعقوب، حضرت یوسف، حضرت یحییٰ، حضرت زکریا، حضرت موسیٰ، حضرت عیسیٰ، حضرت سلیمان، حضرت داؤد، حضرت شعیب، یِم تہِ انبیاء چھِ، حضرت ایوب، تِمن انبیاءن ہٕنٛدٮ۪ن اُمتن منٛز یِم اولیاء ٲسۍ، فرماوان، تِمو اُمتو منٛز ووت نہٕ اکھ ولی تہِ ولایت کِس درجس توٚتام کینٛہہ، یوٚتام نہٕ تٔمِس تہِ پننِس دورس منٛز ولایت کِس درجس پٮ۪ٹھ واتنس وسیلہٕ بنیو حضرت علی سُنٛد روحِ مبارک۔ یوٚتام نہٕ وسیلہٕ بنیو حضرت علی کرم اللہ تعالیٰ وجہہ الکریم سُنٛد روحِ مبارک۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ اگر اتھ وۄنۍ کانٛہہ رٲوۍ وٕچھِو، أسۍ چھِ اہل السنہ والجماعہ۔ سون عقیدٕ چھُ، مےٚ کوٚر تۄہہِ پٔتمہِ لٹہِ عرض، ایمانس کٔژ أچھ چھِ؟ زٕ أچھ۔ اکھ أچھ گٔے محبت صحابہ، تعظیم صحابہ، بیٛاکھ أچھ گٔے محبت اہل بیت۔ تُہۍ چھِوا ییٚتہِ؟ یہِ ژھُن سمجھزیو تُہۍ، اتھ ہیٚکہٕ نہٕ بہٕ وضاحت کٔرِتھ کینٛہہ۔ محبت اہل بیت چھُ ضروریات اہل سنہ، ضروریات دینس منٛز چھُنہٕ یِوان یہِ کینٛہہ۔ یہِ چھُ ضروریات اہل سنہ۔ فتویٰ دِنس منٛز گژھِ احتیاط کرُن، یِژٕے کتھ ہیٚکہٕ بہٕ اتٮ۪ن کٔرِتھ۔ تُہۍ چھِوا ییٚتہِ؟ کتھ چھِ یِتھ پٲٹھۍ، پٔتمیو اُمتو منٛز یُس تہِ ولایت کِس درجس پٮ۪ٹھ فٲیض گوٚو، سُہ کوٚر اللہ پاکن فٲیض۔ مگر تٔمِس تہِ بنیو فٲیِز گژھنس ولایت کِس درجس پٮ۪ٹھ وسیلہٕ حضرت علی کرم اللہ تعالیٰ وجہہ الکریم سُنٛد روحِ مبارک۔ وۄنۍ واتنووا ییٚمۍ اُمتن پٔتمٮ۪ن اُمتن نفع؟ آوا وۄنۍ سمجھ کِتھ پٲٹھۍ؟ کہ حضرت مولا علی رضی اللہ عنہ بنیو وسیلہٕ۔ کیٛاہ حض بنیو؟ تٔمۍ سُنٛد روحِ مبارک پٔتمٮ۪ن اُمت کٮ۪ن اولیاہن ولی بننس۔ نفع ووتا؟ فٲیدٕ ووتا؟ کمن؟ سمجھ آوا؟ پٔکۍ تِم وۄنۍ برونٛٹھ۔ وٕچھو وۄنۍ، ییٚمہِ پتہٕ یہِ بہٕ پرنا، بہٕ دِمہٕ ریفرنس سۭتۍ سۭتۍ۔ گاش وندو، توجہ سان بوٗزِو۔ یہِ چھِ میٲنِس اتھس منٛز کِتاب، اردو پٲٹھۍ چھِ یہِ۔ یہِ چھُ دیوبندی عالم۔ یہِ چھُ، کیازِ دیوبندی، تِمن جوانن تہِ پزِ سٲنۍ کتھ بوزٕنۍ، سٲنۍ کتھ سمجھٕنۍ، یِم زن اہل بیتن سۭتۍ وژھِ وٲنجہِ محبت کرن والٮ۪ن چھِ ونان رافضی۔ یا بریلوی مکتبہ فکرس منٛز تہِ چھُ اکھ سیکٹ وٕنکیٚس الگ بنیومُت۔ کٔشیٖرِ منٛز کرٕ بہٕ کتھ۔ یِم اہل اعتقادن منٛز اہل بیتن سۭتۍ محبت کرن والٮ۪ن چھِ ونان رافضی۔ یِم شدید محبت چھِ کران، وژھِ وٲنجہِ چھِ محبت کران۔ یِمن پزِ دۄشوٕنی درٮ۪ن کتھ سمجھٕنۍ۔ دیوبندی حضراتن خٲطرٕ چھُ یہِ کٲفی۔ یہِ چھُ حض مقام اہل بیت کرام کتاب۔ یہِ چھُ ڈاکٹر علامہ خالد محمود، یِم چھِ گُزریمٕتۍ۔ یِہنٛدی چھِ یِم افادات۔ أمۍ چھِ لیٚچھمٕژ 21 حصن منٛز مطالعہ بریلویت۔ 21 حصن منٛز۔ جلد چھِ تتھ 65۔ سمجھ چھا یِوان؟ یِم چھِ کٔرمٕتۍ جمع حض مولانا حافظ محمد اقبال رنگونی، أمۍ چھِ یِم کٔرمٕتۍ جمع۔ وٕچھِو حض، یہِ کیٛاہ چھُ لیکھان ییٚتٮ۪ن۔ یَتھ چھُ مےٚ تھوٚومُت ہائی لائٹ حض کٔرِتھ۔ یہِ چھُ لیکھُن حض، شہید فی سبیل اللہ حضرت شاہ اسماعیل شہید۔ یہِ چھُوا؟ اہل بیت کرام کی شان جس روح پرور الفاظ میں بیان فرمائی ہے، اسے بھی دیکھتے جائیے آپ، ایک حدیث کے ذیل میں لکھتے ہیں، شاہ اسماعیل شہید۔ ٹھیک چھا؟ تِہنٛزٕے عبارت چھِ علامہ خالد محمودن کٔرمٕژ کوٹ۔ حافظ محمد اقبالن چھِ جمع کٔرمٕژ یتھ منٛز۔ شاہ اسماعیل شہید کیٛاہ لیکھان؟ دپان، اس حدیث سے معلوم ہوا کہ کلام اللہ اور اہل بیت کا مرتبہ ایک ہی ہے۔ یہِ ہیٚکہِ نہٕ پاسِبل ٲسِتھ، کیٛازِ قرآن چھُ خالق سُنٛد کلام، اہل بیت چھُ مخلوق۔ یہِ چھا ممکن؟ کتھ رنگس منٛز چھُ قرآن تہٕ اہل بیت برابر؟ فرماوان، جیسے اس کلام اللہ کی تعظیم چاہیے، ویسے ہی ان اہل بیت کی تعظیم چاہیے۔ ٹھیک چھا اوٚتام؟ اور جیسے کلام اللہ سبب ہدایت کا ہے، یِتھ پٲٹھۍ قرآن چھُ کتھ سبب؟ ویسے ہی اہل بیت سبب ہدایت کے ہے، سبب ہدایت کے ہے۔ اہل بیت تہِ کتھ چھُ سبب؟ تۄہہِ کھٔژوٕ نِندٕر؟ فرمان بہٕ تہِ چنانچہ، یِہوٚے کتھ ٲس مےٚ کرٕنۍ۔ أکیٛاہ چھِ لیٖکھِتھ۔ چنانچہ یہی سبب ہے کہ اولیاء اللہ کے طریقے، اولیاء اللہ کے طریقے اہل بیت پر منتہی ہوتے ہیں۔ تمام اولیاء ہٕنٛدۍ طریقہٕ چھِ اہل بیتن پٮ۪ٹھ اینڈ گژھان، منتہا گژھان، اختتام گژھان۔ یہِ کٔر مےٚ حضرت مولا علی رضی اللہ تعالیٰ عنہ متعلق دیوبندی ریفرنس پیش۔ تُہۍ چھِوا ییٚتہِ؟ حضرت علی رضی اللہ عنہ سٕنٛدِس ولایتس متعلق۔ امہِ پتہٕ یِمو أسۍ شاہ ولی اللہ محدث دہلویس کُن۔ کٔمِس؟ یہِ چھِ انگلشس منٛز دی غدیر ڈکلیریشن، پروفیسر ڈاکٹر محمد طاہر القادری صٲبٕنۍ کِتاب۔ شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری صٲبٕنۍ کِتاب، یتھ منٛز چھُ یِمو تفہیمات الہیہ، تفہیمات الہیہ یۄس شاہ ولی اللہ محدث دہلوی سٕنٛز لٹریچر چھُ، تمہِ کِنۍ چھِ یِمو ریفرنس دِژمٕژ۔ شاہ ولی اللہ محدث دہلوی فرمان فارسیس منٛز، فرمان وفاتح اول، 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 وفاتح اول ازیں امت مرحومہ حضرت علی مرتضیٰ است۔ حضرت علی مرتضیٰ است۔ فرماوان شاہ ولی اللہ محدث دہلوی، فاتح چھُ ونان کھولن وٲلِس، دپان ییٚمہِ اُمت، فرماوان ییٚمہِ اُمت منٛز کٔمۍ کھوٗل گۄڈٕنیتھ ولایتُک دروازٕ، جس نے اس امت میں پہلے ولایت کا دروازہ کھولا، اسی کا نام علی ہے۔ أسۍ نہٕ کران صدیق اکبر سٕنٛدِس ولایتس انکار۔ تمام صحابہ اولیاء أسۍ مانان افضل البشر بعد الانبیاء سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ صدیق اکبر سٕنٛز سۄ شان مٲنِتھ چھِ أسۍ ونان ولایتُک دروازٕ چھُ گۄڈٕنیتھ کھولمُت شاہِ ولایت۔ تِم گٔے حضرت علی کرم اللہ تعالیٰ وجہہ الکریم۔ یہِ کُس لیکھان؟ شاہ ولی اللہ محدث رحمت اللہ تعالیٰ علیہ۔ تعجب نہ چھُنہٕ، تۄہہِ منٛز تہِ وَنہِ شامس کانٛہہ، ہے، شاہ ولی اللہ کُس گوٚو؟ تعجب چھُنہٕ، تعجب چھُنہٕ باخۄدا۔ مگر مےٚ کوٚر نا تۄہہِ عرض، یُس نہٕ شاہ صٲبنِس عقیدس سۭتۍ اتفاق کرِ، تیٚلہِ چھُ سٲرسٕے انکار۔ تیٚلہِ ما روٗدُے کینٛہہ؟ سمجھ آوا؟ پٔکِو برونٛہہ۔ وۄنۍ کرٕ بہٕ تۄہہِ عرض۔ یہِ پوٚروٕ مےٚ مولانا اشرف علی تھانوی صٲبنہِ لٹریچر پٮ۪ٹھ، یہِ بہٕ وۄنۍ کرٕ عرض۔ بوٗزِو، تھانوی صٲب لیکھان، دپان، حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِ خٲطرٕ کوٚر حضوٗرو دُعا۔ أسۍ چھِ کران حضرت علی سٕنٛز ولایت حض بیان۔ ٹھیٖک چھا؟ دُعا کوٚر حضور علیہ الصلوۃ والسلام حضرت علی رضی اللہ عنہس متعلق۔ وٕچھ دُعا کیٛاہ کوٚرُکھ۔ دُعا کوٚرُکھ، اللهم أدر عليا مع الحق حيث دار۔ غور کٔرۍزیو، غور کٔرۍزیو زٕ۔ فرماوان، حضور علیہ الصلوۃ والسلام کوٚر دُعا، باری تعالیٰ، علی ییٚتٮ۪ن تہِ آسہِ، حق تھٲیزِ أمسٕے سۭتۍ۔ ہے، غور کٔرۍزیو گُستٲخی معاف، تۄہہِ چھُو اللہ پاکن ذہن دیُتمُت، کتھ سمجھزیو۔ خدایا، علی ییٚتٮ۪ن تہِ آسہِ۔ ییٚتٮ۪ن تہِ آسہِ، حق تھٲیزٮ۪ن۔ تۄہہِ ما لٔجوٕ بۄچھِ؟ پوٚز ووٚنوٕ بابا؟ تیٚلہِ تھٲیِو اصل پٲٹھۍ توجہ۔ انشاءاللہ۔ دُعا گوٚژھ آسُن، خدایا، علی تھٲیزٮ۪ن حقس سۭتۍ۔ تو سُنِو کتھِ۔ دُعا چھُ نہ، خدایا، حق تھٲیزٮ۪ن حضرت علی۔ سبحان اللہ۔ اتھ کیٛاہ شرح کٔرِو تُہۍ؟ اتھ کیٛاہ وضاحت کٔرِو تُہۍ؟ یہِ کِتھ پٲٹھۍ کٔرِو تُہۍ ایکسپلین؟ تھانوی صٲبٕے لیکھان، سۄے اکھ کتھ ونہٕ بہٕ۔ کُس لیکھان؟ سۄے اکھ کتھ ونہٕ بہٕ۔ تھانوی صٲب لیکھان، اگر ہسا حضرت علی کٲنٛسہِ کُنہِ ساتہٕ عتاب کرِ، روب کرِ، ٹھیٖک چھا؟ پتہٕ آسہِ ہا نہٕ تٔمۍ تِژھ کٲم کٔرمٕژ کینٛہہ یتھ پٮ۪ٹھ حضرت علی ین تٔمِس رعب کوٚر۔ یہِ چھُ تھانوی، بہٕ چھُس نہٕ لیکھان۔ یہِ چھُ پیٖر اقبال قریشی حض، مفتی محمد شفیع عثمانی سُنٛد طٲلب حض، خلیفہ مجاز حض۔ تھانوی صٲبٕنۍ افادات چھِ أمۍ جمع حض کٔرمٕتۍ۔ شانِ صحابہ چھُن کِتابہِ تھوٚومُت ناو حض۔ أتھۍ منٛز حض کیٛاہ لیکھان؟ اگر مولا علی کٲنٛسہِ عتاب کرِ، ڈانٹ کرِ، دپٹ کرِ، رعب کرِ، پتہٕ آسہِ نہٕ تٔمۍ سۄ حرکت کٔرمٕژ، سۄ کٲم کٔرمٕژ کینٛہہ، یتھ پٮ۪ٹھ تٔمِس ڈانٹ پیٚیہِ، دپٹ پیٚیہِ، عتاب گوٚو، رعب گوٚو۔ تھانوی صٲب لیکھان، یُتھ چھُ امہِ دُہُک اثر کہِ حق چھُ علیس سۭتۍ۔ کانٛہہ ما ونہِ کہِ حضرت علیَن کٔر نعوذ باللہ غلطی، أمۍ کوٚر أمِس رعب، أمۍ کوٚر عتاب، أمۍ کٔر ڈانٹ، أمۍ کٔر دپٹ۔ دپان یہِ لوٗکھ ونہن، خداے اوس تمہِ برونٛٹھٕے تِتھۍ اسباب کران کھڑا کہِ ہُہ اوس آسان رعبس لایق توٚتام بنیومُت۔ سبحان اللہ۔ اسباب اوس اللہ پاک بناوان، اسباب پٲدٕ کران۔ علی گوٚژھ نہٕ غلط گژھُن ثٲبت کینٛہہ۔ یہِ چھُ تھانوی صٲب لیکھان۔ یہِ چھُنہ ہۄے ولایتُک مقام؟ ہاں؟ توجہ چھا؟ اللہ اکبر۔ امہِ پتہٕ بوٗزِو۔ تھانوی صٲبٕے لیکھان، مثنوی ہُنٛد چھُ شعر۔ کمیُک؟ مثنوی۔ یِمو پرٛٮ۪تھ کُنہِ نکاتو سۭتۍ یِیِو تۄہہِ ولایتی سمجھ۔ مثنوی ہُنٛد چھُ شعر۔ شعر چھُ: او خدا انداخت بر روی علی افتخار ہر نبی و ہر ولی۔ کتھ سمجھو؟ تھانوی صٲب لیکھان اتٮ۪ن، دپان یو، واریاہو سا ووٚن، یہِ چھُ رٲوِزو ژونمُت مثنوی منٛز شعر یورے۔ نہ، سُہ چھُنہٕ مولانا روم سُنٛد شعر۔ تھانوی صٲب دپان، بہٕ چھُس نہٕ یہِ مانان کینٛہہ۔ دپان، یہِ ہسا چھُ مولانا روم سُنٛد شعر۔ دپان، یہِ ہسا چھُ تتٮ۪ن اوٚنمُت مولانا رومن مثنوی منٛز۔ تھانوی صٲبن چھُنا مثنوی شرح تہِ کوٚرمُت، کلیدِ مثنوی، 14 ؤرین۔ سبحان اللہ۔ ییٚلہِ یہوٗدِس سیٖنہٕ چارنو مولا علیَن، تٔمۍ لٲے نا تھۄکھ تورٕ۔ مولا علیَن ترٛوو یَلہٕ۔ واقعہ چھُو تۄہہِ پتہ۔ تھانوی صٲب لیکھان، أتھۍ واقعس درمیان چھُ اوٚنمُت مولانا رومن حضرت مولویَن رحمت اللہ تعالیٰ علیہ یہِ شعر۔ شعرُک معنی کیٛاہ چھُ؟ ہے، تٔمۍ ہسا لٲے تھۄکھ تتھ رویس، علی سٕنٛدِس رویس، ییٚمِس علیَس پٮ۪ٹھ پرٛٮ۪تھ ولی تہِ چھُ فخر کران، پرٛٮ۪تھ نبی تہِ چھُ فخر کران۔ سبحان اللہ، سبحان اللہ۔ تھانوی صٲب دپان، یِمن ہسا باسیو، یُس ہسا مولانا رومن فرمو، پرٛٮ۪تھ نبی چھُ أمِس پٮ۪ٹھ فخر کران۔ تُہۍ چھِوا ییٚتہِ؟ امہِ سۭتۍ ہسا باسیو یِمن یہِ چھُ رٲوِزو ترٛوومُت مثنوی منٛز یورے شعر۔ یورے نسا چھُ شعر آمُت ترٛاونہٕ۔ پتہٕ سمجھاوان تھانوی صٲب کیٛاہ لیکھان؟ دپان، پرٛٮ۪تھ کانٛہہ ولی چھُ نیٚچوٗ حضرت علیَس۔ تمہِ کِنۍ چھُ نیٚچوِس مٲلِس پٮ۪ٹھ فخر۔ تہٕ انبیاء چھِ حضرت علیَس بب، بب کران نیٚچوِس پٮ۪ٹھ فخر، نیٚچوۍ کران ببس پٮ۪ٹھ فخر۔ سبحان اللہ۔ کتھ آیوا تۄہہِ سمجھ؟ سبحان اللہ۔ یہِ چھِ صرف ولایت۔ وٕچھِو، یِہوٚے چھُ وجہ۔ تھانوی صٲب لیکھان، دپان، ییٚلہِ ہسا حضرت علی سٕنٛدۍ قضایا، اقوال، فٲصلہٕ، حکیمانہ اقوال، ییٚلہِ لوٗکھ ٲسۍ بوزان، تِمن اوس باسان عجیٖب و غریٖب۔ تِم ٲسۍ دپان، ہے، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ أکِس اِنسان سٕنٛز عقل کرِ ییٖژاہ کٲم۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ یہِ کِتھ پٲٹھۍ چھُ پاسِبل؟ تِم ٲسۍ حٲران گژھان۔ تعجبس منٛز، حیرتس منٛز ٲسۍ تِم گژھان۔ ٹھیٖک چھا؟ اہن حظ۔ پتہٕ ٲسۍ تِم سوال تہِ کران۔ اَکہِ دۄہ کوٚرُکھ تہِ سوال، دوٚپُکھ، بہٕ دِمہٕ تۄہہِ گۄڈٕ حظ زٕ مِثال۔ کٔژ؟ زٕ مثال حظ۔ وٕچھِو کِتھ پٲٹھۍ۔ یِہوٚے تھانوی صٲب لیکھان۔ دَپان، أکۍ کٲفِر نیٚچی اوٚن کٲفِر مٲلۍ سٕنٛز تہٕ کٲفِر بٕڈبب سٕنٛز کلہٕ چہِ أڈجہِ قبرستان منٛز۔ أسۍ وَنو تَتھ کلہٕ کھوفُر۔ کلہٕ کھوفُر، اہن حظ۔ تی وَنو سُہ، اہن حظ۔ کٲشرِس منٛز۔ اہن حظ۔ کلہٕ کھوفُر أنِن مٲلۍ سٕنٛز تہِ تہٕ بٕڈبب سٕنٛز۔ مگر تِم ٲسۍ دۄشوَے کٲفِر۔ اہن حظ۔ ترٛٲوُن کیٛاہ حضرت عمرس نِش رضی اللہ تعالیٰ عنہ۔ عرض کوٚرُن، یا امیر المومنین، تُہۍ چھِو وَنان کٲفرن چھُ عذاب قبرِ منٛز، یِمن چھُ نار۔ کتہِ اوس یہِ کہِ یہِ کلہٕ کھوپرٕ، یہِ تہِ چھِ ٹھنڈ، یہِ کلہٕ کھوپرٕ تہِ چھِ ٹھنڈ۔ کتہِ حظ چھُ نار؟ اگر نار آسہِ ہا، تیٚلہِ آسہِ ہا یِم گرم۔ صحابن منٛز اوس نہٕ تصنع حظ کینٛہہ۔ اگر بہٕ وٕنۍ کرٕ نا تۄہہِ منٛز کٲنٛسہِ سوال، ییٚمِس نہٕ الف تہِ آسہِ پتہ، سُہ تہِ وَنہِ ٹھوہر حظ، یِتھ پٲٹھۍ حظ چھُ جواب۔ ہتا ٹھوہر کتھ؟ ژٕ وَن سیوٚدُے، مےٚ نہ حظ پتہٕے۔ اکھ مرض چھُو تۄہہِ، کوتاہ پٔرِو پتہٕ تُہۍ؟ فیس بُک بغٲر کیٛاہ چھُو تُہۍ پران؟ یوٗٹیوٗب بغٲر کیٛاہ چھُو تُہۍ پران؟ کوتاہ حظ پٔرِو؟ مہ ٲسِو تکبرس منٛز پنُن پان ژھٕنان، ندامتس منٛز روٗزِو زُوان۔ گاش وندو۔ بہٕ اوسُس عُزیب صٲبس وٕنۍ ونان، یور وسنہٕ برونٛٹھ، بہٕ اوسُس دپان، عٲلمن نہ پزِ نہٕ 50 وُہُر، 40 وُہُر، 45 وُہُر تام واز پرُن۔ اگر یِم پرن، یِمن ہا پزِ اصلٲحی یوت واز پرُن۔ تتھ حظ چھُ وجہ، مےٚ حظ چھُ پنٕنۍ پٲٹھۍ یہِ نظرِ گژھان کتابن منٛز، کیٛاہ اہل حدیث ٲسِن، ییٚلہِ سُہ بُڈٕ چھُنہ گژھان، عٲلم گژھِ آسُن، بیٚیہِ گژھِ سُہ تحقیٖقس منٛز آسُن، سُہ تہِ واتان لاسٹس توٚتُے، دیوبند تہِ واتان لاسٹس توٚتُے، بریلوی تہِ واتان توٚتُے تہٕ جمٲعت تہِ واتان توٚتُے۔ مگر بازرس آسان یِمو خرٲبی کٔرمٕژ۔ صحیح۔ ریالٹی۔ یِم واتان لاسٹس سٲری توٚتُے۔ تمے درٛاو نہٕ میون دستگیٖر میٲنۍ پٲٹھۍ جوٲنی منٛز واز پرنہِ کینٛہہ۔ تٔمۍ تُل 40، 50 ؤرین سفرٕے یوت۔ اتھ درٛاو واز پرنہِ۔ وُنیُک تام چھِ اہل حدیث تہِ، جمٲعت تہِ، دیوبند تہِ، بریلوی تہِ، تتہِ پٮ۪ٹھ تہِ یِم مُسلمان علماء، تِم چھِ دستگیٖر صٲبنہِ لٹریچر منٛز فیض تُلان۔ اختلافٕے چھُنہٕ کانٛہہ کران۔ تُہۍ چھِوا یہِ؟ یہِ پیوٚم اتھ پٮ۪ٹھ ونُن، امیر المومنین حضرت عمر رضی اللہ عنہ، تٔمۍ سوٗنٛچُے نہٕ کینٛہہ۔ ہے، أمِس کیٛاہ جواب دِمہٕ بہٕ؟ نہ، تصنع چھُنہٕ صحابن منٛز۔ یہِ نہ دِکھاوٹ نہ، بہٕ ہاوو تۄہہِ، مےٚ چھُ یِتھ پٲٹھۍ، آسہِ نہٕ کِہیٖنۍ۔ نہ، تصنع چھُنہٕ صحابن منٛز۔ حضرت عمرن فرموو سیوٚدُے، فرمووُن، تلہ مولا علیس کرنٲیِو آلو۔ سبحان اللہ، سبحان اللہ۔ مولا علی رضی اللہ عنہ فرمایو، مسئلہٕ چھُ آمُت، یِم چھِ کھوپرِ زٕ، ییٚمہِ سٕنٛدِس مٲلۍ سٕنٛز تہٕ بٕڈِبب سٕنٛز۔ ییٚمہِ سُنٛد سوال چھُ، یِم چھِ تُرنہِ، اگر قبرِ منٛز کٲفرس نار چھُ، یِم کیٛازِ نہٕ گرم؟ حضرت علیَن سوٗنٛچُے نہٕ کینٛہہ، فرمووُن تٔمِس سوال کرن وٲلِس، ییٚمۍ یِم کھوپرِ زٕ آسہٕ أنمٕژ، فرمووُس، تلہ پَڑ اَن، پَڑ حظ پَڑ۔ پَڑ چھُوا سمجھان؟ تٔمۍ اوٚن پَڑ۔ فرمووُس، اَن کٔنۍ، أنِن کٔنۍ۔ فرمووُس، ترٛاو ٹاس۔ اَتہِ ؤژھ ٹٮ۪مبٕر، ییٚلہِ ٹٮ۪مبٕر ؤژھ، فرمووُس، کر پَڑس تھپھ۔ ییٚلہِ تھپھ کٔر، دوٚپنَس، توٚت چھا تُرُن؟ دوٚپُن، تُرُن حظ۔ فرمووُس، کر کَنہِ تھپھ۔ أمۍ کٔر کَنہِ تھپھ۔ فرمووُس، تٔژ چھا تُرٕنۍ؟ دوٚپُن، تُرٕنۍ حظ۔ فرموونَس، یہِ نار کَتہِ درٛاو یہِ ٹٮ۪مبٕر تیٚلہِ مےٚ دۄشوَے تُرنہِ؟ دوٚپُن، حضرت، یہِ اوس یِمن اندر موٗجوٗد، اتھ ششتٕرس منٛز۔ فرموس، یِتھے پٲٹھۍ چھُ یِمن کلہٕ کھوپرٮ۪ن دۄن منٛز نار موٗجوٗد، ژےٚ چھُنہٕ اتھے یِوان۔ زٕ ساتھی چھِ۔ تھانوی صٲب لیکھان، زٕ ساتھی چھِ۔ ییٚمِس چھِ پانٛژھ ژۄچہِ سۭتۍ، أمِس چھِ ترٛےٚ ژۄچہِ سۭتۍ۔ یہِ دِمہٕ بہٕ مثال حظ تۄہہِ۔ حضرت علی کِتھ پٲٹھۍ ٲسۍ پتہٕ بِلا سوچے سمجھے۔ سُہ اوس نا ہُہ ولایتُک مقام۔ تُہۍ دٔپِو کِتھ پٲٹھۍ؟ حافظ جلال الدین سیوطی، ییٚتٮ۪ن کرٕ بہٕ عرض۔ حافظ جلال الدین سیوطی علیہ الرحمن چھِ کتاب لیچھمٕژ حدیثن ہٕنٛز، تتھ چھُ ناو حظ جامع الصغیر۔ کیٛاہ چھُ ناو؟ جامع الصغیر۔ تتھ کتابہِ۔ تتھ چھُ شرح حظ کوٚرمُت عبدالرؤف مناوی علیہ رحمہ مصرٕکۍ، فیض القدیر۔ یہِ چھُ تتھ شرح حظ۔ یہِ چھُ تمہِ شرحُک حظ شیٚیِم جلد۔ یہِ چھُ حدیث حظ ضعیف۔ ضعیف حدیث چھُ آسان ترغیباتن، ترہیباتن تہٕ فضائلن منٛز حض معتبر۔ وارٕ حض تھٲیزیو یاد۔ یہِ چھُ پوٗنٛژمِس جلدس منٛز جامع الاحادیثس منٛز اعلیٰ حضرتن تہِ یہِ حدیث اوٚنمُت۔ ٲسۍ تو میٲنِس اتھ پرنس ٲسۍ تو تھوڑا قدر کران۔ قدر ٲسۍ تو کران۔ بہٕ چھُس ہر ہمیشہِ یژھان تۄہہِ تام گوٚژھ حق واتُن مع الشواہد، مع الدلائل، مع البراہین۔ ہمیشہِ چھُس بہٕ یہِ کوٗشِش کران۔ سۭتۍ چھُس کوٗشِش کران کہِ تۄہہِ اَسہِ اہلِ اعتقاد منٛز گوٚژھ علمی کلچر پٲدٕ گژھُن۔ یہِ چھُ حدیث حض۔ اتھ حدیثس چھِ روایت حض کران شاہِ ولایتی۔ فرماوان جناب رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، من زہد فی الدنیا، ییٚمۍ ییٚمہِ دِلہٕ منٛز دُنیا کوٚڑ نٮ۪بر۔ دُنیا کیٛاہ کوٚڑُن؟ نٮ۪بر حض۔ علمہ اللہ بلا تعلم، تٔمِس چھُ خۄداے کٲنٛسہِ اُستادس بغٲرٕے علم دِوان۔ تٔمِس چھُ کٲنٛسہِ اُستادس بغٲرٕے خۄداے دِوان۔ ٹھیٖک۔ وہداہ بلا ہدایت، کٲنٛسہِ ہٕنٛدِ وَتھ ہاونہٕ بغٲرٕے تہٕ ظٲہری سببہٕ بغٲرٕے چھُ تٔمِس خۄداے ہدایتٕچ وَتھ ہاوان۔ بہٕ تہِ بوٗزِو، وجعلہ بصیرا، بیٚیہِ چھُس دِلچٮ۪ن چشمن گاش دِوان۔ بصیرت چھُس دِوان۔ وکشف عنہ العمی، حجابات تہٕ پردٕ چھُس تھوٚد تُلان۔ سورُے چھُس برونٛٹھ کَنہِ آسان۔ ییٚتہِ چھُوا؟ اہن حض۔ أمِس چھَنہٕ أمِس نفرس پٮ۪وان پرنٕچ ضروٗرت۔ أمِس چھُ فوجدا عبدا من عبادنا آتیناہ رحمۃ من عندنا وعلمناہ من لدنا علما۔ علم گوٚو علم لدنی، ژوٚلُم شک تہٕ آم بدنی۔ فرماوان، یِمو کٔر کٲم، یِم بیٖٹھۍ یِم سٲتھی زٕ أکِس جایہِ، ترٛیٚیِم سٲتھی تہِ آو۔ یِم کٔژ سَمے وۄنۍ؟ ترٛےٚ حض۔ ژۄچہِ چھِ ٲٹھ۔ أکِس ساتھیَس پانٛژھ، بیٚیِس ساتھیَس ترٛےٚ۔ یِمو کھیٚیہِ ترٛیٚیو، زٕ، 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 کٔژ گٔے؟ شےٚ۔ نہ، ٲٹھوَے کھیٚیہِ ترٛٮ۪شوَیو۔ چھا ٹھیٖک؟ اہن حض۔ ییٚلہِ کھٮ۪تھ مۄکلوو، یوٗتھ یہِ ترٛیٚیِم نہ یُس اورٕ آیو، أمۍ دِتۍ یِمن حض کینٛہہ درہم۔ 8 درہم دِتنکھ، ٲٹھ ژۄچہِ آسہٕ نا؟ دوٚپنکھ، یِم آسہٕ ژۄچہِ ٲٹھ تُہنٛزٕ، رٔٹِو 8 درہم، یِم کٔرِو قبوٗل۔ یِمو رٔٹۍ 8 درہم۔ ترٛےٚ ژۄچہِ وٲلِس دِتۍ أمۍ 5 درہم، 3 درہم۔ تٔمۍ دوٚپُس، کیٛازِ؟ ژور دِژٕ مےٚ برابر نٮ۪صفا نٮ۪صف۔ أمۍ دوٚپُس، نہ، ژۄچہِ آسہٕ پانٛژھ میٛانہِ، چانہِ آسہٕ ترٛےٚ۔ یِمن گوٚو جھگڑٕ، یِم گٔے شاہِ ولایتس نِش۔ حضرت علی فرموونکھ، ہو، کٔرِو صلح، کٔرِو صلح۔ یِمو ما مون؟ ہُمِس فرموون، یُس نہ ژوٗرِم درہم اوس ژھانٛڈان، تٔمۍ ما مون؟ فرموون أمِس، دِیِو سا أمِس اَکُے درہم، سَتھ دِیِو ہُمِس۔ سبحان اللہ۔ أمِس دِیِو سَتھ دِیِو۔ حضرت کِتھ پٲٹھۍ؟ حٲران گٔے سامعیٖن۔ یہِ فٲصلہٕ کِتھ پٲٹھۍ حض کوٚروٕ تۄہہِ؟ فرمووُکھ، بوٗزِو، یِمو کھیٚیہِ ترٛیٚیو ٲٹھ ژۄچہِ، کٔرِو ژۄچَن حِصہٕ، 8 8 68 گٔے 24۔ یِمو چھِ ٲٹھ ٲٹھ ٹُکرٕ کھیٚمٕتۍ۔ أکۍ أکۍ۔ کٔژ کٔژ؟ 8 8 68 کٔژ گٔے؟ 24۔ تۄہہِ ما کھٔژ نِندٕر؟ ییٚلہِ ٹُکرن حساب چھِ کران، پانٛژن ژۄچن ییٚلہِ ٹُکرٕ کرو، ترٛٮ۪ن تہِ ییٚلہِ ٹُکرٕ کرو، ییٚلہِ حساب چھِ کران، أمۍ کھیٚمٕتۍ ترٛےٚ ژۄچہِ وٲلۍ ٲٹھ ٹُکرٕ۔ تُہۍ چھِوا ییٚتہِ؟ دوٚیِم تہِ کھیٚمٕتۍ ٲٹھ ٹُکرٕ، ترٛیٚیِم تہِ کھیٚمٕتۍ ٲٹھ ٹُکرٕ، 8 8 68 کٔژ گٔے؟ 24۔ ییٚلہِ درہم، ییٚلہِ ژۄچن آو حساب کرنہٕ، ترٛےٚ ژۄچہِ، ہُمۍ کوتاہ کھیوٚو اَمہِ منٛز تہٕ ییٚمۍ کوتاہ کھیوٚو اَمہِ منٛز، دوٚیِم کوتاہ کھیوٚو تہٕ ترٛیٚیِم، ییٚلہِ حساب آو کرنہٕ، فرمونس، ژۄچو مُطابق تہٕ ژۄچہِ خرچاونس مُطابق واتی ژےٚ 1 درہم، ییٚمِس واتن کٔژ درہم؟ 7 درہم۔ تُہۍ چھِوا ییٚتہِ؟ 7 درہم دِتِکھ تٔمِس، اکھ دِتُکھ ہُمِس، تٔمۍ پچھتایو پتہٕ۔ مگر وقت اوس۔ کتہِ کٔر مولا علیس عقلی سۭتی کٲم؟ یِمے سوالات کٔرۍ صحابو حضرت علیس، دوٚپُس، نہ حض، اَسہِ چھُ باسان، ژےٚ چھُے نبیَن دیُتمُت الگ کیٛاہ تام علم۔ اوا، یہِ کوٚرُکھ سوال۔ ژےٚ حض چھُے الگ دیُتمُت نبیَن علم۔ اگر نہٕ حضرت علیَس منٛز الگ کیٛاہ تام اوس، صحابو کیٛازِ کوٚر سوال؟ کیٛازِ کوٚرُکھ سوال؟ تُہۍ چھِوا ییٚتہِ؟ وٕچھِو وجہ کیٛاہ چھُ۔ اتھ پٮ۪ٹھ فرمونکھ تٔمۍ واپس، فرمونکھ، ہیو، والذی برأ النسمة وفلق الحبة، یُس خۄداے زٔمیٖن منٛز دانہٕ چھُ کھالان، ہاں؟ تٔمۍ سٕنٛزٕے دُریا چھم، ما خصنا رسول اللہ صلی اللہ علیہ وسلم بشیء۔ نبیَن نہ دیُت نہٕ مےٚ تُہنٛدِ کھۄتہٕ زیادٕ خاص چیٖز کِہیٖنۍ، الا ما فی هذه الصحیفة او فہما اوتیہ الرجل فی القرآن۔ دوٚپنکھ، اتھ ہا ونان فہم، فہم، فہمِ قرآن، نوٗرِ قرآنُک فہم۔ یِہوٚے فہم چھُ مےٚ دیُتمُت خۄدایَن۔ سُہ نوٗرِ قرآنُک فہم کس چھُ آسان؟ سُہ چھُ آسان ؤلیَس۔ اگر نہٕ تٔمۍ بظٲہِر پوٚرمُت تہِ آسہِ، سُہ چھُ پرٛٮ۪تھ کُنہِ سوالس ہٮ۪کان جواب دِتھ۔ کیٛازِ؟ تٔمِس چھُنہٕ آسان حرفس پٮ۪ٹھ نظر کینٛہہ، تٔمِس چھِ آسان حرفہٕ کِس نوٗرس پٮ۪ٹھ نظر۔ تَمے کیٛاہ گوٚو حضرت علیَس سۭتۍ ڈِسکس؟ دوٚپُس، نہ حض، زیادٕ چھُ حرفو منٛزٕ ہمزہ، الف حض، الف۔ الف چھُ زیادٕ حرفو منٛز گژھان استعمال۔ حضرت علیَن بنوو أتھی خطبہٕ الفہٕ بغٲر۔ دوٚپنَس، ژٕ چھُکھ دَپان الف چھُ گژھان زیادٕ استعمال، وٕچھ سا، مےٚ لیوٚکھ خطبہٕ، یَتھ منٛز چھُنہٕ کُنی جایہِ الف۔ یہِ استعداد، یہِ صلٲحیت، یہِ ذہانت، یہِ فطانت، یہِ قٲبلیت، یہِ استطاعت، یہِ صلٲحیت، یہِ شان، یہِ کمال کتہِ اوس شاہ ولایتس؟ اتھ چھِ ونان ولایت، سُہ ولایت، یُس ولایت وسیلہٕ بنیو پٔتمیٚن اُمتن تہِ تہٕ یتھ اُمتس تہِ۔ اللہ پاک کر اسہِ تہِ تمہِ کِس رحمتس اُمیدوار، فیضانس اُمیدوار، رحمتس اُمیدوار، عنایتس اُمیدوار۔ وما علینا الا البلاغ المبین۔ برحمتک یا ارحم الراحمین۔ صف کٔرِو سا۔ یِم چھِ آمٕتۍ حض چند۔ بہٕ چھُس کران اعتکافٕچ نیت توٚتام، یوٚتام بہٕ مسجد منٛز چھُس۔